اے سراپا خطا تلایت باز، اے سراپا خطا تلایت باز۔ تراو سٲری گۄناہ تلایت باز۔ تراو سٲری گۄناہ تلایت باز۔ پاسِ ٲخر ؤتھِتھ منٛگُس معٲفی۔ پاسِ ٲخر ؤتھِتھ منٛگُس معٲفی۔ ناد لا یا خدا تلایت باز۔ تراو سٲری خطا تلایت باز۔ وٲنٛسہِ روٗدُکھ سٔنِتھ خرافاتن۔ وٲنٛسہِ روٗدُکھ سٔنِتھ خرافاتن۔ رٹت راہِ ہدا تلایت باز۔ ووٚنم غٲرن پنٕنہِ غم تہٕ مُصیٖبت۔ ووٚنم غٲرن پنٕنہِ غم تہٕ مُصیٖبت۔ تِم دِنَے ونہٕ کیٛاہ تلایت باز۔ زندگٲنی چھےٚ بس متاع غروٗر۔ زندگٲنی چھےٚ بس متاع غروٗر۔ کس چھِ موتٕچ پتہ تلایت باز۔ اے سراپا خطا تلایت باز۔ واجب الاحترام، گرامی قدر صدر محترم و مکرم و منتظمین کرام و سامعین و سامعات، رب العالمین سُنٛد فضل و کرم، فضل و احسان شامل حال مسلمانن پٮ۪ٹھ، بالخصوص تِمن انسانن پٮ۪ٹھ یِم وٕنکٮ۪ن الگ الگ مقاماتن پٮ۪ٹھ، الگ الگ مساجدن منٛز رٲژ سٕنٛدِس انہِ گٔٹِس منٛز جمع۔ اُمید چھِ اَکٲے، آش چھِ اَکٲے زِ رب العالمین کرِ سانٮ۪ن گۄنہن مغفرت۔ اَمے موٗجوٗب ٲسۍ تُہۍ عزیٖز سمجھاوان وُنۍ ییٚتھس، قل یا عبادی الذین اسرفوا علی انفسہم۔ بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ دراصل جبرائیل امین علیہ الصلوۃ والسلام أکِس موقعس پٮ۪ٹھ خدمت اقدسس اندر یِوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ مخاطب گژھان در خدمت رسول اللہ صلی اللہ علیہ وسلم زِ وَن حض اُمتس یا رسول اللہ صلی اللہ علیہ وسلم زِ قل یا عبادی الذین اسرفوا علی انفسہم۔ اے میانیو تِمو بندو، یِم اوٚتتھ تامَتھ چھِو گۄناہ روٗدمٕتۍ کران۔ ییٚلہِ اَمہِ آیتِ مُبارکُک ناد بوزن وول مُسلمان بوزان چھُ، اَتٮ۪ن چھُ مُراد اوٚتتھس تامَتھ۔ أسۍ وَنو أزکِس شبس تامَتھ، ییٖتیٛاہ گۄناہ گٔمٕتۍ سانٮ۪ن زندگین اندر، بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم، قل یا عبادی الذین اسرفوا علی انفسہم۔ یا رسول اللہ صلی اللہ علیہ وسلم، ؤنِو اُمتس، قل یا عبادی الذین اسرفوا، اے میانیو بندو، مگر توجہ کٔرِو مُسلمانو، گۄناہ گار آسنہٕ باوجوٗد، عیب دار آسنہٕ باوجوٗد، گۄناہن منٛز ڈُبِتھ آسنہٕ باوجوٗد، پروردگار ونان، یا عبادی، اے میانیو بندو، قل یا عبادی الذین اسرفوا، اے میانیو بندو، اگر از تامتھ چھِو روٗدمٕتۍ ظُلم کران، اگر از تامتھ چھِو پریشٲنی اندر روٗدمٕتۍ، اگر از تامتھ چھُو دۄہس تہِ گوٚمُت غلط، راتس تہِ گوٚمُت غلط، دُکانس پٮ۪ٹھ گوٚمُت غلط، دفترس منٛز گوٚمُت غلط، پکُن گوٚمُت غلط، وۄتھُن گوٚمُت غلط، بِہُن گوٚمُت غلط، مینُن گوٚمُت غلط، تولُن گوٚمُت غلط، مگر امہِ باوجوٗد چھُ ناد لایان پروردگار، قل یا عبادی الذین اسرفوا علی انفسہم۔ اے میانیو بندو، اگر غلطی چھو گٔمٕژ، لا تقنطوا من رحمت اللہ۔ از اگر رٲژ ہٕنٛدِس موقعس پٮ۪ٹھ آیوٕ، یُتھ نہٕ میانہِ رحمت نِش گٔژھِو ناوۄمید۔ بہٕ چھُسو تتہِ تِمن عیب دارن تہِ مغفرت کران، بہٕ چھُسو تتہِ تِمن عیب دارن تہِ گۄنہن کران عفو، یِمن تہامہ پہاڑن برابر گۄناہ، یِہُنٛد گُمانٕے نہٕ تۄہہِ یِمن کیٛاہ کرِ معاف، ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ لا تقنطوا من رحمت اللہ، یُتھ نہٕ رۄب سٕنٛدِ رحمت نِش گٔژھِو ناوۄمید۔ ان اللہ یغفر الذنوب جمیعا، تُہنٛدۍ سٲری گۄناہ چھُ معاف کران ذاتِ ذوالجلال حضرت اللہ۔ بشارت بوزنو بشیر پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث قدسی چھُ گواہ، بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ امیُک راوی چھُ پانے بذات خود محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ حدیثُک راوی چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث بیان کرن وول پانے ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ون حض یِمن اُمتین، ون حض انسانن دپُکھ، بیان چھُ کران ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اگر سٲری أکِس میدانس منٛز گٔژھِو جمع، اگر سٲری أکِس میدانس منٛز گٔژھِو کھڑا، امہِ پتہٕ منٛگِو معاف پروردگارس پننٮ۪ن گۄنہن، امہِ پتہٕ منٛگِو عفو پننٮ۪ن گۄنہن پروردگارس۔ پروردگار چھِ سۄ ذات، اگر سارنٕے گۄنہن کٔرِو معافی، اگر سارنٕے گۄنہن کٔرِو عفو، تہنٛدٮ۪ن مغفرتہٕ کٮ۪ن خزانن چھِ تیٖژ کمی گژھان۔ تہنٛدٮ۪ن مغفرتہٕ کٮ۪ن خزانن چھِ تیٖژ کمی گژھان، ییٖژاہ سمندرس اندر سٕژن بٔڑناونہٕ سۭتۍ سمندر کِس آبس چھِ کمی گژھان۔ یہِ چھُ رب العالمین سٕنٛدِ مغفرتٕکۍ خزان۔ اے عرش والہِ پروردگار، گژھکھ نا یتھ جماعتس مغفرت کران۔ رۄبا کر سانٮ۪ن گۄنہن عفو، رۄبا کر سانٮ۪ن عیبن پردٕ پوشی، رۄبا سانٮ۪ن والدینن ہٕنٛدٮ۪ن گۄنہن معاف، رۄبا یِمن گُزریمٕتۍ تِمن کر مغفرت، رۄبا تِہنٛزٕ قبرٕ شیلاو، لرِ پھِرِ پھِرِ کرُکھ جنت عطا، رۄبا ییٚلہِ اسہِ نِکھ اسہِ تہِ نِزِ با ایمان۔ آمین یا رب العالمین۔ آیت مبارک کٔر مےٚ تلاوت۔ یوم تبلی السرائر۔ امہِ برونٛٹھ کرٕ بہٕ شبِ قدر، یُس تُہۍ کھڑا گٔمٕتۍ چھِو ییٚتہِ، یُس تۄہہِ ییٚتہِ رٲژ منٛز وُنہِ راورووٕ، اتھ متعلق کۭژاہ فضیلت چھِ بیان کٔرمٕژ قرآنِ مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ انا انزلناہ فی لیلۃ القدر۔ اسہِ حض کوٚر یہِ قرآنِ مجید نٲزِل لیلۃ القدر منٛز یا رسول اللہ صلی اللہ علیہ وسلم۔ وما ادراک ما لیلۃ القدر۔ اور ژےٚ کیٛاہ حض چھے معلوم، تۄہہِ کیٛاہ حض پتہ لیلۃ القدر کیٛاہ گٔے یا رسول اللہ صلی اللہ علیہ وسلم؟ قرآنس منٛز چھِ زٕ، قرآنِ مجیدس منٛز دۄیو انداز کٔرمٕتۍ الفاظ مبارک بیان پروردگارن۔ اڑٮ۪ن جایَن چھُ ادراک، اڑٮ۪ن جایَن چھُ یدریک۔ وما یدریک لعل الساعۃ تکون قریب۔ اور تۄہہِ کیٛاہ حض پتہ قیامت ما ہیٚکہِ قریب ٲسِتھ یا رسول اللہ صلی اللہ علیہ وسلم؟ مگر ییٚتھس ادراک چھُ یہِ لفظ استعمال کوٚرمُت پروردگارن۔ امہِ پتہٕ، امہِ ادراک پتہٕ چھُ امہِ سوالُک جواب تہِ دیُتمُت پروردگارن۔ وما ادراک ما لیلۃ القدر۔ تۄہہِ کیٛاہ حض خبر، تۄہہِ کیٛاہ حض معلوم زِ لیلۃ القدر کیٛاہ گٔے؟ لیلۃ القدر خیر من الف شہر۔ لیلۃ القدر چھِ ساسہٕ بٔدٮ۪ن رٮ۪تن برابر، ساسہٕ بٔدٮ۪ن رٮ۪تن کھۄتہٕ زیادٕ فضیلت تھاوان۔ مگر غور کٔرۍزیو مسلمانو، اتٮ۪ن چھُنہٕ لفظ ساسہٕ وۄنۍ کینٛہہ، ساسو کھۄتہٕ زیادٕ، بلکہِ عربس منٛز اوس معموٗل اکھ، یِتھ پٲٹھۍ کٔشیٖرِ منٛز چھُ اَسہِ پنُن طریٖقہٕ، أسۍ چھِ ونان، اکثر چھِ أسۍ کران ہتہِ لٹہِ لفظ استعمال یا ساسہِ لٹہِ لفظ استعمال۔ وۄنۍ اگر ییٚتٮ۪ن کانٛہہ روش، ییٚتٮ۪ن کٲنٛسہِ مُشکِل گژھِ نٮ۪برٕ کنہِ، وۄنۍ ژَلہِ سُہ ییٚمہِ مسجد پاکہٕ منٛز، پتہٕ کرہوس زارٕ پار نٮ۪برٕ کنہِ، دپان، دَپہِ، اگر تُہۍ مےٚ ہتہِ لٹہِ تہِ ؤنِو، امہِ پتہٕ تہِ اژٕ نہٕ بہٕ۔ یِتھے پٲٹھۍ اوس عربس منٛز لفظ یِوان استعمال کرنہٕ 70 زیادٕ، بیٚیہِ اوس یِوان 70,000، بیٚیہِ اوس یِوان 1000 لفظ استعمال کرنہٕ۔ اتٮ۪ن اوس نہٕ ہرگز مراد یوٗتاہ گِنتی کٔرِتھ، کیازِ رسول اللہ صلی اللہ علیہ وسلم کران بیان اکہِ ساتہٕ حضرت عائشہ صدیقہس زِ، اے عائشہ، پروردگارس ٲسۍ گۄنہن منگان معٲفی، تِکیازِ قسم چھُم پروردگار سُنٛد، بہٕ نَے چھُس 70 لٹہِ منگان أکِس دۄہس منٛز معٲفی پروردگارس۔ اتٮ۪ن اوس نہٕ مراد کینٛہہ گٔنٛزرٲیِتھ 70 لٹہِ۔ یہِ 70 لفظ یا 1000 لفظ اوس اکثر گژھان استعمال۔ اتٮ۪ن اوس مراد آسان زیادٕ۔ لیلۃ القدر خیر من الف شہر۔ لیلۃ القدر حض چھے ساسہٕ بٔدٮ۪ن رٮ۪تن کھۄتہٕ زیادٕ فضیلت تھاوان یا رسول اللہ صلی اللہ علیہ وسلم۔ پس یُس مسلمان اتھ رٲژ منٛز قیام کرِ، اتھ رٲژ منٛز کھڑا روزِ، أمِس چھُ 83 ؤرین تہٕ 4 رٮ۪تن ہُنٛد نامہ اعمالس لیکھان اجر ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ صحابہ آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم، دوٚپُکھ، اسہِ حض تۄہے بوومُت، اسہِ حض تۄہے ووٚنمُت، پٔتمٮ۪ن اُمتن ٲس عمر ہنا زیادَے پہمتھ۔ نوح علیہ الصلوۃ والسلامس ٲس 950 ؤری عمرِ مبارک، امہِ باوجوٗد باقین ٲس 800، 900، 700، 600۔ مگر أسۍ حض سۄ اُمت یِمن ساروٕے کھۄتہٕ قلیل، ساروٕے کھۄتہٕ کم عمر یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ حض روزِ محشر کہِ دۄہ میزانٕچ ترکڑ لاگہِ پروردگار، ییٚلہِ حض سانٮ۪ن اعمالن تہٕ تِہنٛدٮ۪ن اعمالن وزن کرِ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ حض یِمن اعمالن حساب لاگہِ پروردگار، تتہِ حض لگن تِہنٛدی اعمال، تتہِ حض لگن تِہنٛدی عمل وزن دار، تِکیازِ یِمو آسن 950 ؤرین، 700 ؤرین، 800 ؤرین عبادت کٔرمٕژ، مگر اسہِ حض آسہِ 63، 64، 70، 80 ؤرین عبادت کٔرمٕژ یا رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ حض آسہِ کٔرمٕژ یِتسٕے کالس عبادت، أسۍ کتہِ حض ہٮ۪کو تِمن مقابل زیٖنِتھ یا رسول اللہ صلی اللہ علیہ وسلم؟ مگر یِم کٔرِکھ انکوریج، یِمن بڑووُکھ حوصلہٕ۔ دوٚپُکھ، میانیو یارو، یہِ چھِ سۄ اُمت، کنتم خیر امۃ اخرجت للناس۔ یہِ چھِ سۄ اُمت یۄس ژارنہٕ آمٕژ ساروٕے اُمتو منٛز، آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ قیامتس تامتھ۔ یِم تہِ نبیَن ہٕنٛز اُمت آسہٕ، تِمو منٛز ساروٕے کھۄتہٕ بہتریٖن اُمت یِہوٚے، کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر۔ یہِ چھِ ساروٕے کھۄتہٕ عظیٖم اُمت۔ مگر وۄنۍ چھُو تۄہہِ پننہِ جایہِ گُمان، اسہِ کرن مقابل ہُم، مگر تۄہہِ چھُو اتھ بدل دِژمٕژ اکھ اکھ لیلۃ القدر پرٛٮ۪تھ ؤریس منٛز ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ یہِ لیلۃ القدر چھِ 83 ؤرین تہٕ 4 رٮ۪تن مقابل۔ امہِ کھۄتہٕ زیادٕ فضیلت تھاوان۔ پس یُس اتھ راتس اندر قیام روٗد کران، تٔمِس چھُ یوٗتاہ اجر دِوان پروردگار۔ کٔرتو امے ساتہٕ گُزرٲوتو صحابو تُہنٛزن زندگین منٛز کۭژاہ لیلۃ القدر آمژٕ۔ وۄنۍ گژھِ نا پٔتِم اُمت برونٛٹھ کِنہٕ تُہۍ گٔژھِو برونٛٹھ؟ یا وۄنۍ گژھِ نا پٔتِم اُمت برونٛٹھ کِنہٕ أسۍ گژھو برونٛٹھ؟ گوٚو أسی آسو انشاءاللہ برونٛٹھ۔ کیازِ امے موٗجوٗب چھِ أسۍ یتھ رب العالمین سٕنٛدِس دربارس منٛز گٔمٕتۍ کھڑا۔ رۄبا سون ییٚتٮ۪ن کھڑا گژھُن تھاو قبوٗل۔ رۄبا سانٮ۪ن بیمارن شفا۔ رۄبا سانٮ۪ن بدنن سوز شفا۔ رۄبا سٲنۍ ہم تہٕ غم کر دوٗر۔ رۄبا سانٮ۪ن گۄنہن مغفرت۔ رۄبا سانٮ۪ن گۄنہن مغفرت۔ اللهم إنك عفو تحب العفو فاعف عنا۔ آمین یا رب العالمین۔ امہِ پتہٕ لیلۃ القدر، امِچ فضیلت۔ اتھ کیازِ آو قدر لفظ استعمال کرنہٕ؟ قدر چھُ تۄہہِ عام عربیس اندر تہِ، کٲشرِس اندر تہِ، اردوس اندر تہِ استعمال گژھان۔ کٲشرِس منٛز چھِ أسۍ ونان اکثر یہِ قدر لفظ کران استعمال عزت خٲطرٕ۔ اسہِ حض کٔر تٔمِس قدر، یا سانہِ ذٔریعہٕ آیہِ تٔمِس قدر کرنہٕ۔ یہِ گوٚو اکھ معنی۔ دوٚیِم معنی گوٚو، اتھ اندر چھُ یِوان تقدیٖر لیکھنہٕ۔ اتھ رٲژ منٛز چھِ یِوان مخلوقاتن ہٕنٛدۍ، انسانن ہٕنٛدۍ مقدر لیکھنہٕ۔ مگر وۄنۍ گژھِ تۄہہِ ذہنس اندر سوال زِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، كتب الله المقادير الخلائق قبل أن يخلق السماوات والأرض ب50,000 سنة۔ پروردگارن چھِ مخلوقاتن ہٕنٛدۍ، انسانن ہٕنٛدۍ مقدر لیکھمٕتۍ از برونٛٹھ 50,000 ؤری، یا زمین تہٕ آسمان بناونہٕ برونٛٹھ 50,000 ؤری۔ از کِتھ پٲٹھۍ تیٚلہِ تقدیٖر لیکھن، از کِتھ پٲٹھۍ تیٚلہِ مقدر لیکھن ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ؟ تقدیٖرس چھِ زٕ قٕسم، اکھ چھُ تقدیٖر معلق، بیٛاکھ چھُ تقدیٖر معجل یا مبرم۔ تقدیٖر معلق چھُ سُہ یُس لٹکِتھ چھُ آسان، اور یہِ تقدیٖر چھُ ہٮ۪کان بدلِتھ۔ بیٛاکھ تقدیٖر چھُ تقدیٖر معجل، یُس مقرر چھُ آمُت تقدیٖر کرنہٕ۔ اور بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، لا يرد القضاء إلا الدعاء۔ تقدیٖر چھُنہٕ ہٮ۪کان بدلِتھ، تقدیٖرس چھُنہٕ کٕہٕنۍ چیٖز ہٮ۪کان بدلٲیِتھ، سوائے اگر دعا یی کرنہٕ، اگر دعا یی منٛگنہٕ پروردگارس، تیٚلہِ چھُ تقدیٖر ہٮ۪کان بدلٲیِتھ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ولا يزيد في العمر إلا البر۔ اور عمرِ تہِ چھُنہٕ ہٮ۪کان اضافہٕ گٔژھِتھ، عمرِ تہِ چھُنہٕ ہٮ۪کان کِہیٖنۍ بٔڑِتھ، الا البر۔ عمرِ چھُنہٕ کٕہٕنۍ چیٖز ہٮ۪کان بڑٲوِتھ، مگر ہٮ۪کان اکھ چیٖز بڑٲوِتھ، نیکی۔ اگر نیکین کُن لگہِ، اکھ انسان نیکی کرِ، تہنٛزِ عمرِ چھُ برکت کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اتھ رٲژ منٛز چھُ یِوان تقدیٖر لیکھنہٕ، اور یہِ تقدیٖر چھُ ہٮ۪کان بدلِتھ تہِ۔ کیازِ امے وٕچھ دعا کران حضرت علی المرتضیٰ رضی اللہ عنہ، حضرت عمر فاروق رضی اللہ عنہ۔ علی المرتضیٰ رضی اللہ عنہ کران بیان، دپان خانہ کعبس اوس طواف کران حضرت عمر فاروق رضی اللہ عنہ۔ طواف کران کران چھُ پروردگارس دعا منگان، اللهم إن كنت كتبت علينا شقوة أو ذنبا فامحه۔ اے عرش والے پروردگار، اگر امیر المومنین سٕنٛدِس حقس منٛز کانٛہہ شکاوت چھتھ لیچھمٕژ، کانٛہہ پریشٲنی یا کانٛہہ مصیبت چھُتھ لیوٚکھمُت، سُہ ڈال پننہِ دربار۔ فإنك أم الكتاب، پس ژےٚ چھے کتابن ہٕنٛز موج، ژےٚ چھے قرآن مجید۔ فاجعلناه سعادة ومغفرة، یہِ بناو میانہِ خٲطرٕ سعادت مندی تہٕ مغفرتُک سبب۔ اے عرش والہِ پروردگار، یہِ بناو سانہِ خٲطرٕ تہِ مغفرتُک سبب، یہِ بناو سانہِ خٲطرٕ تہِ سعادت مندی ہُنٛد سبب۔ رۄبا، اگر سٲنِس مقدرس منٛز کانٛہہ شکاوت چھتھ، کانٛہہ مصیبت چھتھ لیوٚکھمٕژ، رۄبا سُہ ٹال، رۄبا سُہ بدلاو، رۄبا سانہِ پریشٲنی کر دوٗر۔ آمین یا رب العالمین۔ امہِ دۄہ چھُ یِوان مقدر لیکھنہٕ ؤری پٮ۪ٹھ ؤریس تام۔ پٔتمہِ ؤری چھُ تۄہہِ معلوٗم، اَڑٕ لَچھ کٮ۪ن عزیٖزن، واریاہ مُسلمان چھِ تِم، یِم تۄہہِ سۭتۍ آسہِ ہن یَتھ مسجد پاکس اندر لیلۃ القدر منٛز موجوٗد، مگر وٕنکٮ۪ن میٚژِ بَنٮ۪ن تل۔ رب العالمینس منٛگو، رۄبا، کروٹ کروٹ کروکھ جنت نصیٖب۔ رۄبا، تِہنٛزٕ قبرٕ شہلاو، تِہنٛزٕ قبرٕ شہلاو، تِہنٛدِس نارس کر گُلزار۔ رۄبا، سٲنِس نارس کر گُلزار۔ آمین یا رب العالمین۔ یِتھے پٲٹھۍ پٔتمہِ ؤری لیلۃ القدر دۄہ آو مقرر کرنہٕ أزچہِ لیلۃ القدر تامتھ تقدیٖر ؤریُک۔ ہے، فلٲنِس گژھِ فلٲنۍ باغس نۄقصان، فلٲنِس گژھِ یہِ نۄقصان، فِستٲنِس گژھِ یہِ نۄقصان، فِستٲنۍ گژھِ یوٗتاہ مالا مال، أمِس کرِ یِتھ پٲٹھۍ پھِرِ أہنٛدِس یہِ حظ یہِ گرس کُن برکت پروردگار۔ رۄبا سانٮ۪ن گرن پھِر برکت، رۄبا سانٮ۪ن تعلق دارن پھِر برکت۔ آمین یا رب العالمین۔ گوٚو، امہِ دۄہ چھُ یِوان مقدر لیکھنہٕ ؤریس تامتھ، ؤریس سُم یِوان امے دۄہ مقرر لیکھنہٕ، یہِ حظ یہِ مقرر تقدیٖر لیکھنہٕ۔ ترٛیٚیِم چیٖز چھُ امہِ قدرُک معنی تنگی۔ امہِ قدرُک معنی چھُ تنگی۔ کیازِ رب العالمین کران قرآن مجیدس اندر ذکر، ییٚلہِ ہسا بہٕ کانٛہہ بندٕ چھُسن آزماوان، فقدر علیہ رزقہ، پس بہٕ چھُس تہنٛدِس رزقس منٛز تنگی کران۔ یا بیٚیہِ جایہِ تہِ قرآن مجیدس منٛز ذکر کران پروردگار۔ اتٮ۪ن فقدر علیہ رزقہ فیقول ربی اہانن۔ یہِ چھُ گژھان، یہِ چھُ کرٛٮ۪کہٕ دِوان، دپان، رۄبن کٔر مےٚ سۭتۍ توہین۔ یِتھے پٲٹھۍ چھُ قدرُک معنی بیٚیِس جایہِ یونس علیہ الصلوۃ والسلامس متعلق۔ ییٚلہِ یونس علیہ الصلوۃ والسلام ژوٚل قوم منٛز، پروردگار ونان، فظن، پس تس گوٚو گُمان۔ تٔمِس روٗد ذہنس منٛز، ان لن نقدر علیہ، زِ أسۍ کیٛاہ کرو نہٕ تٔمِس اتھ پٮ۪ٹھ تنگی۔ اتٮ۪ن درٛاو قدر سے نکلا ہوا نقدر۔ پس یونس علیہ الصلوۃ والسلامس گوٚو خیال، مےٚ کرِ نہٕ اتھ پٮ۪ٹھ تنگی زہرا پروردگار۔ مگر ییٚتٮ۪ن کیٛاہ مُراد چھُ امیُک تنگی؟ دراصل چھِ امہِ دۄہ آسمان پٮ۪ٹھ تیٖتیٛاہ فرشتہٕ گژھان نٲزِل۔ امہِ دۄہ چھِ آسمان پٮ۪ٹھ تیٖتیٛاہ فرشتہٕ وسان، تنزل الملائکۃ والروح۔ امہِ دۄہ چھُ نٲزِل گژھان آسمان پٮ۪ٹھ پروردگار، پروردگار سٕنٛدِ حُکمہٕ سۭتۍ۔ جبریل امین علیہ الصلوۃ والسلام تہٕ سٲری ملائکۃ المقربین، تیٖتیٛاہ فرشتہٕ چھِ زٔمیٖنَس پٮ۪ٹھ وسان، زٔمیٖنَس منٛز چھِ تنگی گژھان، زٔمیٖن چھِ تنگ گژھان تِہنٛدِ خٲطرٕ، یِم اِنسانَن خٲطرٕ مغفرتُک دعا کران، یِم سلامتی ہٮ۪تھ وسان آسمان پٮ۪ٹھ۔ چھاکا یُس وٕنکٮ۪ن آسہِ بیدار، تٔمِس چھُ سلامتی سوزان ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اور کامیاب تہٕ کامران، کامیاب اِنسان چھُ سُے یُس دُنیاہَس اندر روٗد وفادار پروردگارس، یُس دُنیاہَس اندر روٗد فرمان بردار۔ کامیاب چھُ سُے ییٚمِس رٲژ منٛز توٚگ وُنِندُر کرُن، اَمہِ پتہٕ توٚگُس منٛگہٕ منٛگ کٔرِتھ رب العالمین مٲنۍراوُن۔ کیازِ قرآن مجیدس اندر پروردگار ونان سورہ آل عمرانس اندر، فمن زحزح عن النار وأدخل الجنة فقد فاز۔ تِم اِنسان یِم نارِ جہنم کہِ نارٕ نِش بعید کٔرۍ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ، وأدخل الجنة، اَمہِ پتہٕ کٔرِم پننِس جنتس دٲخل، فقد فاز، تِمے لوٗکھ چھِ کامیاب تہٕ کامران در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ وما الحياة الدنيا إلا متاع الغرور۔ یۄس یہِ باقٕے سٲرٕے زندگٲنی چھِ، یہِ چھِ متاع غرور، یہِ چھِ کھیل کوٗد، یہِ چھِ گِنٛدن تماش، مگر اَمہِ پتہٕ چھُ حساب دیُن قیامت کہِ دۄہ در دربارِ حضرت اللہ۔ اَمے موٗجوٗب پروردگار قرآن مجیدس اندر ونان، أفحسبتم أنما خلقناكم عبثا۔ ہے، تۄہہِ ما گُمان، اَڑٕ لَچھ کِس مُسلمانس ما خیال، أنما خلقناكم عبثا۔ بہٕ چھُس یِتھے پٲٹھۍ آمُت پٲدٕ کرنہٕ، بہٕ چھُس پننہِ گرٕ بار خٲطرٕ آمُت پٲدٕ کرنہٕ۔ وأنكم إلينا لا ترجعون۔ اَمہِ پتہٕ چھُنہٕ مےٚ حسابٕے دیُن قیامت کہِ دۄہ۔ نہ واللہ، پرٛٮ۪تھ أکِس لاگہِ حساب قیامت کہِ دۄہ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ ییٚمہِ دُنیاہس اندر آسٕر دانس برابر تہِ آسہِ نیکی کٔرمٕژ، تٔمِس دی تتھ نیکی نعم البدل روزِ محشر کہِ دۄہ پروردگار۔ اور یاد تھٲیزیو، ییٚمہِ انسانن آسٕر دانس برابر تہِ آسہِ گۄناہ کوٚرمُت، ییٚمہِ انسانن دُنیاہس اندر آسہِ بیٚیہِ سُنٛد حق کھیوٚمُت، ییٚمہِ انسانن ظُلم آسہِ بیٚیِس پٮ۪ٹھ دُنیاہس اندر کوٚرمُت، اگر سُہ آسٕر دانس برابر تہِ آسٮ۪س، تتھ چھُس حساب دیُن در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ فمن زحزح عن النار وأدخل الجنة فقد فاز۔ دُنیاہس اندر چھِ واریاہن قٕسمن ہٕنٛدۍ انسان۔ دُنیاہس اندر چھِ واریاہ کھیل کوٗد۔ مثلاً أسۍ نِمون کرکٹ، نِمو أسۍ۔ کرکٹس منٛز چھُ اکہِ دۄہ اکھ ٹیٖم زینان، بیٚیہِ دۄہ ہاران۔ یہِ چھُو تۄہہِ معلوٗم پانس تہِ، اَڑٕ لَچھُک ٹیٖم گِنٛدناوان بیٚیہِ گامہٕ کِس ٹیٖمس سۭتۍ میچ۔ اکہِ دۄہ زینہِ، بیٚیہِ دۄہ ہارِ، بیٚیہِ دۄہ زینہِ، بیٚیہِ دۄہ ہارِ۔ گوٚو، یہِ دُنیا چھُ ہار جیٖت، اکہِ دۄہ ہاران، بیٚیہِ دۄہ زینان۔ مگر روزِ محشرُک دۄہ، ییٚمۍ تمہِ دۄہ زیوٗن، تٔمۍ زیوٗن ابداً ابدا۔ اور ییٚمۍ تمہِ دۄہ ہور، بیان کرن قرآن مجیدس اندر پروردگار، یوم یجمعکم لیوم الجمع ذالک یوم التغابن۔ سُہ دۄہ ییٚمہِ دۄہ سارنٕے جمع کرِ پروردگار، ییٚمہِ دۄہ تُہۍ تہٕ بہٕ جمع گژھو، ذلك يوم التغابن۔ تغابن چھِ ونان ہار جیتس مسلمانو۔ سُے دۄہ آسہِ ہار جیتُک دۄہ، ییٚمۍ تمہِ دۄہ زیوٗن، سُہ گوٚو ابداً ابدا کامیاب۔ اور ییٚمۍ تمہِ دۄہ ہور، سُہ گوٚو ناکام تہٕ نامُراد ابداً ابدا۔ دراصل گژھِ اتھ جنتس تہٕ جہنمس پٮ۪ٹھ ایمان آسُن، تیٚلہِ چھُ أکِس انسانس سمجھ تران، فکرِ تران۔ حضرت انس بن مالک رضی اللہ عنہ کران روایت، دپان، قال يعني النبي صلى الله عليه وسلم، أشهد أن الله حق وأن لقاءه حق وأن الساعة حق وأن الجنة حق وأن النار حق۔ حضرت انس بن مالک کران بیان، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس گوٲہی دِوان، پروردگار چھُ برحق، تس سۭتۍ ملاقات کرُن چھُ قیامت کہِ دۄہ برحق۔ یُس تتہِ گوٚو کامیاب، سُہ گوٚو کامیاب۔ یُس تتہِ پھسیو، سُہ لوٚگ تاونس۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاون، تتہِ ہو دپ حمزاس کتھ کیُتھ۔ تتہِ کرِ ہا یہِ انسان پننِس پانس سۭتۍ واویلا، تتہِ کرِ ہا یہِ پننِس پانس افسوس، یہِ ونہِ ہا، یا لیتنی لم اتخذت فلانا خلیلا۔ کاش مےٚ آسہِ ہا نہٕ فلٲنِس سۭتۍ دوستان تھوٚومُت، کاش مےٚ آسہِ ہا نہٕ فلٲنِس سۭتۍ تعلق تھوٚومُت زیادٕ، بہٕ کوٚرُس تٔمی گمراہ، بہٕ روٗدُس گمراہ کمپنی سۭتۍ، بہٕ روٗدُس گمراہ دوستانس سۭتۍ۔ اَمے موٗجوٗب چھُ مےٚ وٕنکیٚس یہِ تاوَن نصیٖبس، اَمے موٗجوٗب چھُس بہٕ ییٚمہِ تاونُک شِکار۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوَن، تتہِ ہو دپ حمزاس کتھ کیُتھ۔ گۄناہ پننی تتہِ پانہٕ مارن، تتہِ ہو دپ حمزاس کتھ کیُتھ۔ رسول اللہ صلی اللہ علیہ وسلم کرن بیان، بے شک چھُ قیامت تہِ برحق، بے شک چھُ جنت تہِ بنومُت، زمین آسمانس پٮ۪ٹھ پروردگارن برحق، بے شک چھُ جہنم زمینس پٮ۪ٹھ بنومُت پروردگارن۔ اتھ تہِ چھُ اقرار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم إني أعوذ بك من فتنة المسيح الدجال۔ امہِ پتہٕ چھُ دعا منگان پروردگارس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُنہٕ ۂٹِس زیادٕ سیٚزر کینٛہہ، مےٚ دیُت دوٗنن 2 گنٹن کھۄڈوٕنِس اندر تہِ خۄطبہٕ وٕنۍ، کھۄڈوٕنۍ پٮ۪ٹھ آوُس بہٕ، امہِ موٗجوٗب چھُس بہٕ معذرت خواہ اگر یہِ حظ یہِ تۄہہِ باسِوٕ سمجھ ییٖوٕ نہٕ میٲنۍ کتھ۔ امہِ پتہٕ کرن بیان محمد رسول اللہ صلی اللہ علیہ وسلم زِ اللهم إني أعوذ بك من فتنة المسيح الدجال۔ اے عرش والے پروردگار، مسیح دجال سٕنٛدِ فتنہٕ نِش چھِ نجات منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وفتنة المحيا والممات ومن عذاب القبر ومن عذاب النار۔ اے عرش والے پروردگار، دجال سٕنٛدِ فتنہٕ نِش چھِ نجات منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ چھِ زندگی تہٕ موت کہِ فتنہٕ نِش نجات منگان۔ بیٚیہِ چھِ نجات منگان عذابِ قبر نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ تہِ منگو پروردگارس، دپوس یتھ جماعتس دِ عذابِ قبر نِش نجات، اے عرشہِ والہِ، سٲنِس نارس کر گُلزار۔ رۄبا، سانٮ۪ن عیبن کر پردٕ پوشی۔ رۄبا، سون عذابِ قبر کر اسہِ نِش دوٗر۔ رۄبا، اسہِ دِ عذابِ قبر نِش نجات۔ رۄبا، سانٮ۪ن قبرن کٔرزِ وسعت عطا۔ رۄبا، سٲنۍ تعلق دار یِم گُزریمٕتۍ عزیز و اقارب، رۄبا، تِمن سارنٕے کر مغفرت۔ رۄبا، سون جمع گژھُن تھاو قبوٗل۔ رۄبا، سانٮ۪ن بٮ۪مارن شفا۔ رۄبا، سانٮ۪ن بٮ۪مارن شفا۔ آمین یا رب العالمین۔ ومن عذاب جہنم۔ امہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم دعا منگان پروردگارس، اے رۄبا، بیٚیہِ دِ جہنم کہِ نارٕ نِش نجات محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، گۄڈٕنیتھ گژھِ ایمان آسُن جنت تہٕ جہنمس پٮ۪ٹھ۔ یہِ چھُ برحق، تیٚلے سُدرِ اکھ انسان، ورنہ چھُ ایتھیسٹن ہُنٛد ذہن تہٕ مزاج ییٚمہِ انداز، تِم چھِ ونان، جنت تہٕ جہنم کٔمۍ وٕچھ، کٔمۍ بنوو؟ اے خدا کتہِ چھُ؟ یہِ زٔمیٖن، یہِ دُنیا، یہِ بنیو پانے۔ بہرحال، امہِ جنتٕچ تہٕ جہنمٕچ کیفیت چھِ کیٛاہ؟ حدیث مبارکس اندر کرن بیان جنتس متعلق محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارکُک گواہ چھُ، راوی چھُ حضرت ابو ہریرہ رضی اللہ عنہ۔ اور حدیث مبارک چھُ مسند احمدس اندر۔ علامہ ناصر الدین البانیَن اوٚنمُت سلسلہ احادیث صحیحس اندر تہِ یہِ حدیث مبارک۔ وعن أبي هريرة قال، يعني النبي صلى الله عليه وسلم: من يدخل الجنة ينعم ولا يبأس ولا قبل ثيابه ولا يفنى شبابه، وإن في الجنة ما لا عين رأت ولا أذن سمعت ولا خطر على قلب البشر۔ حضرت ابو ہریرہ کرن بیان، تِمن بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس انسان جنتس اندر دٲخل گژھِ، ییٚمِس جنت کرِ نصیب پروردگار، رۄبا یتھ جماعتس کٔرزِ جنت نصیب، رۄبا سانٮ۪ن والدینن کٔرزِ جنت نصیب، رۄبا سانٮ۪ن عزیز و اقاربن کٔرزِ جنت نصیب۔ آمین یا رب العالمین۔ تتہِ کیٛاہ آسہِ حالت؟ تتہِ گژھن نہٕ پلو کٲنٛسے زپرٕنۍ۔ جنتس اندر گژھِ نہٕ پلو، زٕہٕنۍ پلوس کھسہِ نہٕ مل۔ ولا يفنى شبابه، بیٚیہِ گژھِ نہٕ کٲنٛسے ہٕنٛز جوٲنی ختم۔ بیان کرن محمد عربی صلی اللہ علیہ وسلم، جنتین ہٕنٛز عمر مبارک آسہِ 33 ؤری آسن جنتی، 33 وُہٕرۍ آسن جنتی، 33 ؤرشہِ جوٲنی منٛز آسن سٲری جنتی لوٗکھ۔ اور وَإِنَّ فِي الْجَنَّةِ مَا لَا عَيْنٌ رَأَتْ۔ جنتس اندر چھُ تِم میوات، جنتس اندر چھُ تِم پھل، یِم نہٕ تُہنٛدیو أچھو چھِ از تامتھ وٕچھمٕتی، یِم نہٕ تُہنٛزن أچھن چھِ از تامتھ نظرے گٔمٕتۍ۔ ما لا عین رأت، یِم نہٕ تُہنٛزو أچھو از تامتھ وٕچھمٕتۍ چھِ۔ ییٚتہِ چھِ از نٔے نٔے 4 ؤری، 5 ؤری ہٮ۪تھ أسۍ نٔے نٔے فروٹس وٕچھان، کیوی وٕچھان، سٹار فروٹ وٕچھان یا باقٕے ڈریگن فروٹ وٕچھان۔ أسۍ چھِ دَپان، یِم چھِ نٔیی بَنیمٕتۍ زہرا۔ مگر پروردگار وَنان، دَپان، جنتس اندر چھِ تِم میوات، یِم نہٕ تُہنٛزو أچھو چھِ وٕچھمٕتۍ از تامتھ۔ اور ولا اذن سمعت، بیٚیہِ یِم نہٕ تُہنٛدیو کنو چھِ یہِ حظ بوٗزمٕتۍ از تامتھ۔ ولا خطر علی قلب البشر، یِم نہٕ تُہنٛدِس ذہنس اندر چھِ وٲتمٕتی، یِم نہٕ تُہنٛدٮ۪ن دِلن اندر چھِ، یِم نہٕ تُہۍ خیالس اندر چھِو۔ یِم میوات آسن جنتس اندر، مگر جہنمین کۄس کیفیت آسہِ؟ مختصر کرٕ بہٕ انشاءاللہ 5-8 منٹ شاید غالباً، تہٕ امہِ پتہٕ کرو أتھۍ سۭتۍ اختتام۔ یِمنٕے 5 منٹن منٛز کرو انشاءاللہ کنکلوڈ۔ امہِ پتہٕ کرن بیان محمد رسول اللہ صلی اللہ علیہ وسلم، جہنمین ہٕنٛز آسہِ سۄ کیفیت، جہنمین ہُنٛد آسہِ سۄ حالت، فَإِذَا نُفِخَ فِي الصُّورِ نَفْخَةٌ وَاحِدَةٌ، ییٚلہِ ییٚمہِ دۄہ سوٗر یی پھوٗکنہٕ، اَمہِ پتہٕ یِن سٲری اِنسان میدانِ عرفاتس اندر جمع کرنہٕ۔ میدانِ عرفاتس منٛز ییٚلہِ سارنٕے اِنسانن حساب لاگہِ، ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر سۭتۍ کرن أتھۍ حاقس منٛز، سورہ حاقس اندر بیان، دپان سُہ دۄہ، ییٚمہِ دۄہ نہٕ کٲنٛسے ہُنٛد بید روزِ کھٔٹِتھ، ییٚمہِ دۄہ نہٕ کٲنٛسے ہُنٛد راز روزِ کھٔٹِتھ، سارنٕے ہٕنٛدۍ راز کڑِ نٔنۍ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ وہاں دہشت کے مارے بھائی سے بھائی جدا ہوگا۔ سُہ آسہِ سُہ تاونُک دۄہ، ییٚمہِ دۄہ نہٕ بوے آسہِ بٲے سُنٛد، ییٚمہِ دۄہ نہٕ مول آسہِ کورِ ہُنٛد، ییٚمہِ دۄہ نہٕ موج آسہِ کورِ ہٕنٛز، ییٚمہِ دۄہ نہٕ اولاد آسہِ مٲلِس ماجہِ ہُنٛد، سوائے آسہِ مددگار۔ یوم تبلی السرائر فما لہ من قوة ولا ناصر۔ ییٚمہِ دۄہ نہٕ کٕہٕنۍ مددگار آسہِ، ییٚمہِ دۄہ نہٕ کٕہٕنۍ طاقت آسہِ أکِس اِنسانس، طاقت آسہِ صرف جبار تھٲیِتھ عرشس پٮ۪ٹھ، عرشِ عظیمس پٮ۪ٹھ آسہِ قرار رٔٹِتھ میدانِ عرفاتس اندر ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ بہرحال، اتھ آیتِ مبارکس آو نہٕ تشریح کرنہٕ، یوم تبلی السرائر۔ کم سے کم گژھِ اتھ وُنہِ 1 گھنٹہٕ آسُن امہِ خٲطرٕ تشریح کرنس، اور امہِ پتہٕ گژھِ ہا امِچ حق ادٲیی۔ رب العالمینس منٛگو، رۄبا سون دیٖن تہٕ دُنیا کر آباد، رۄبا سانٮ۪ن عیبن کر پردٕ پوشی، رۄبا سانٮ۪ن بٮ۪مارن شفا۔ شوکت صٲبس چھُ یہِ حظ گرس اندر بٮ۪مار بٕڈبب، رب العالمینس منٛگو، رۄبا شفایہِ کٲمل کرُس عطا، رۄبا شفایہِ عاجل کرُس عطا، رۄبا سانٮ۪ن بٮ۪مارن شفا، رۄبا سانٮ۪ن بدنن شفا، رۄبا سٲنۍ ہم تہٕ غم کر دوٗر، رۄبا سانہِ پریشٲنی کر دوٗر، ملتس ہاو امنُک بہار، ملتس ہاو امنُک بہار، رۄبا فلسطین کٮ۪ن مسلمانن یٲری، رۄبا تِمن کر پنُن مدد تہٕ نصرت۔ رۄبا تِم چھِ مظلوٗم، رۄبا تِہنٛدٮ۪ن بچن کر حفاظت، رۄبا تِہنٛدٮ۪ن جوانن کر حفاظت، رۄبا سانٮ۪ن یہِ حظ یہِ گرن اندر یِم بٮ۪مار، رۄبا شفایہِ کٲمل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا، رۄبا سانٮ۪ن بدنن سوز شفا، سانٮ۪ن أنٛدرِمٮ۪ن دادٮ۪ن سوز أنٛدری شفا، رۄبا سانٮ۪ن روحٲنی دادٮ۪ن سوز شفا، رۄبا سانٮ۪ن جوانن کر ہدایت، رۄبا یِم بچہِ زیرِ امتحان چھِ تِم کرُکھ کامیاب، رۄبا یِمو دیُتمُت تِم کرُکھ کامیاب، رۄبا یِم جوان سٲنۍ بٲے یِمو تعلیٖم پٔرمٕژ، رۄبا رُت روزگار کرُکھ عطا، رۄبا حلال روزگار کرُکھ عطا، رۄبا حلال روزگار کرُکھ عطا۔ سٲنِس ایٖمانس کر یٲری، رۄبا سٲنِس ایٖمانس کر حفاظت، رۄبا توحیٖد سۭتۍ کرُن یہِ گام مالا مال، رۄبا ییٚمہِ گام کِس زِراعتس برکت، رۄبا سانٮ۪ن باغن برکت۔ آمین یا رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔